پوٗنٛژمہِ دۄہُک دُعا۔ اللهم اجعلني فيه من المستغفرين، واجعلني فيه من عبادك الصالحين القانتين، واجعلني فيه من أوليائك المقربين، برأفتك يا أرحم الراحمين. بار الہا، از دِ مےٚ استغفار کرن والٮ۪ن سۭتۍ قرار، بیٚیہِ تُل مےٚ تِمن لوٗکن سۭتۍ یِم چٲنۍ صالح تہٕ حُکم بجا انن وٲلۍ بنٛدٕ چھِ، بیٚیہِ دِ مےٚ قرار چانٮ۪ن قریبی دوستن سۭتۍ، پننہِ مایہِ تہٕ محبت سۭتۍ۔ اے تمامن رحم کرن والٮ۪ن منٛز بہترین رحم کرن وول۔